ڈاکہٕ وول چھُ أزیُک عنوان۔ اَمِکۍ سوال جواب چھِ۔ سوال چھُ، ڈاکہٕ وٲلِس کٕہٕنٛز خبر اتر چھےٚ پرٛژھنہٕ یِوان؟ جواب، ڈاکہٕ وٲلِس چھےٚ پنجاب گٔمتٮ۪ن شُرٮ۪ن ہٕنٛز خبر اتر پرٛژھنہٕ یِوان۔ سوال چھُ، رمہٕ ٲشُر آمتہٕ صُبحن کتہِ ٲسۍ؟ جواب چھُس، رمہٕ ٲشُر آمتہٕ صُبحن ٲسۍ پنجاب گٔمٕتۍ۔ ترٛیٚیِم سوال، ڈاکہٕ وٲلِس کیٛاہ آو بخشٲشہِ رٔنٛگۍ دِنہٕ؟ اَتھ چھُ جواب، ڈاکہٕ وٲلِس آو توٚملہٕ پیالہٕ بخشٲشہِ رٔنٛگۍ دِنہٕ۔ شُرٮ۪ن ہٕنٛز موج کیٛاہ کیٛاہ چھےٚ ڈاکہٕ وٲلِس پرٛژھان؟ شُرٮ۪ن ہٕنٛز موج چھےٚ ڈاکہٕ وٲلِس پننیو شُرٮ۪و علاوٕ ہمسایہِ شُرٮ۪ن ہٕنٛز خبر اتر پرٛژھان۔